اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید انشاءاللہ تُہۍ ٲسِو ٹھیٖک۔ یہِ چھُ کلاس سیکنڈ، سبجیکٹ چھُ انگلش، ٹاپک چھُ ٹوٗ گوٹس۔ یعنی یہِ چھِ تُہنٛز کِتابہِ ہُنٛد لیسن نمبر 3، پیج نمبر چھُ 13۔ راتھ پوٚر اَسہِ اَمہِ سبقُک پارٹ فٔسٹ، آز چھُ اَسہِ پَرُن اَمہِ سبقُک پارٹ سیکنڈ۔ یعنی راتھ پوٚر اَسہِ پارٹ فٔسٹَس منٛز، یعنی زٕ ژھاوجہِ آسہٕ۔ اَکھ ژھاوٕج، یعنی اَکھ سفید ژھاوٕج ہسا ٲس اَکھ کٔدٕل پار کران۔ سُہ کٔدٕل ہسا اوس واریاہ تنگ۔ ییٚلہِ ہسا سُہ اَتھ کٔدلَس منٛزباگ وٲژ، تٔمِس سَمکھیٛاے بیٛاکھ اَکھ ژھاوٕج، یَس ہُنٛد رنٛگ کرٛہُن اوس۔ تَتہِ نَسا ٲس نہٕ ییٖژ جاے کینٛہہ کہِ یِم ہٮ۪کان پاس گٔژھِتھ۔ سفید ژھاوٕج ؤژھ کرٛہِنۍ ژھاوجہِ، ووٚنُس، "نیر واپس، ییٚتہِ چھَنہٕ ییٖژ جاے کینٛہہ، أسۍ ہٮ۪کو اَکے ساتہٕ یہِ کٔدٕل پار کٔرِتھ۔" اَمہِ پتہٕ ؤژھٕس کرٛہِنۍ ژھاوٕج سفید ژھاوجہِ واپس، ووٚنُس، "بہٕ کیٛازِ نیرَے واپس؟ جان گوٚو، ژٕے نیر واپس۔" سفید ژھاوٕج ؤژھٕس واپس، ووٚنُس، "نہ، ژٕ بناو جاے، ژٕ ترٛاو جاے، بہٕ ہسا چھُس چانہِ نِش طاقتور۔" تَمہِ پتہٕ ؤژھٕس کرٛہِنۍ ژھاوٕج سفید ژھاوجہِ واپس، ووٚنُس، "بہٕ چھَس نہٕ چٲنۍ ییٖژ کمزور کِہیٖنۍ۔" یعنی اَتھ کَتھِ پٮ۪ٹھ کھوٚت سفید ژھاوجہِ زبردست شرارت، زبردست غصہٕ۔ تہٕ ووٚننَس، "تہِ تہِ وٕچھو، أسۍ ہسا وٕچھو تہِ تہِ کہِ کمزور کُس چھُ، طاقتور کُس چھُ۔" یعنی یِم ہسا کٔرۍ پنٕنۍ یِم زن ہینٛگ چھِ، سینٛگٕز چھِ، ہارنٕز چھِ، تِم ہسا کٔرِن ڈاوُن اور گٔے ہسا فایٹ کرنہٕ خٲطرٕ تیار، یعنی لڑنہٕ خٲطرٕ ہسا گٔے تیار۔ ٹاٹھیو بچو، آز چھُ اَسہِ اَمیُک دوٚیِم پارٹ پَرُن۔ یعنی تُہۍ تھٲیِو پننہِ کِتابہِ کُن نظر، بہٕ پَرٕ، پَتہٕ وَنہٕ بہٕ معنی تہِ۔ "Stop," said the black goat, "if we fight, we shall both fall into river and we will be drowned. Instead, I have a plan." "What?" asked the white goat. "I shall lie down and you may walk over me," said the black goat. Now the white goat was humbled. He agreed happily to this plan and said, "Better I lay down and you walk over me." So they passed each other and went on their ways. ٹاٹھیو بچو، یعنی پارٹ سیکنڈس منٛز کیٛاہ چھِ گژھان، یعنی حصہ بیٚیِس منٛز کیٛاہ چھِ گژھان، یعنی ییٚلہِ أمِس زبردست شرارت کھوٚت، یعنی سفید ژھاوجہِ زبردست شرارت کھوٚت، تَمہِ پتہٕ ووٚننَس کرٛہِنۍ ژھاوجہِ، ووٚننَس، "لوٚت کر، if we fight، اگر ہسا أسۍ لڑٲے کرو، اگر ہسا أسۍ ٹھۄلہٕ کرو، we shall both fall into river، أسۍ ہسا گژھو دُشوَے دٔریاوَس منٛز، and will be drowned، پتہٕ ہسا پھٹو اَتہِ۔ Instead، اَمہِ برعکس، I have a plan، مےٚ ہسا چھِ اکھ خیال اکھ، مےٚ ہسا چھِ اکھ ترکیب اکھ۔" "What?" asked the white goat، یعنی سفید ژھاوٕج ؤژھٕس واپس، ووٚنُس، "وَن، کیٛاہ خیال چھُے ژےٚ؟" "I shall lay down and you may walk over me," said the black goat. یعنی کرٛہِنۍ ژھاوٕج ؤژھٕس، ووٚننَس، دوٚپنَس، "بہٕ ہسا بیٚہمہٕ پتھر اور ژٕ ہسا کَرَکھ مےٚ پیٚٹھۍ کرٛاس، ژٕ ہسا نیرَکھ مےٚ پیٚٹھۍ۔" Now the goat was humbled. یعنی یُس ہسا سفید ژھاوٕج ٲس، تٔمِس ہسا ہُمیو شرارت، یعنی تٔمۍ سُنٛد شرارت ہسا گوٚو کم۔ He agreed happily to this plan and said، تٔمۍ ہسا کوٚر یہِ قبوٗل خوشی خوشی سان یہِ پلان، یہِ ترکیب أمۍ سٕنٛز۔ "Better I lay down،" ووٚنُس، "جان گوٚو، بہٕ ہسا بیٚہمہٕ پتھر، and you walk over me، ژٕ نیر سا مےٚ پیٚٹھۍ۔" So they passed each other، تِم ہسا کٔرِکھ اکھ پنُن پنُن پان ہسا کوٚرُکھ پاس، and went on their ways، درٛاے ہسا پننٮ۪ن پننٮ۪ن وتن۔ ٹاٹھیو بچو، مےٚ چھُ اُمید تۄہہِ آسیو یہِ لیکچر سمجھ آمُت۔ باقی وسلام۔